حالانٛکہِ عام چھِ واریاہ کَم گٔمٕتۍ، مگر عام گٔے نہٕ وُنہِ ختم کیٚنٛہہ. عام گٔے اَمہِ موٗجوٗب کَم کیٛازِ کہِ لوٗکو بَنایَکھ لیٹرَن سۭتۍ ٹرٛنٛچ، بوٚڑ پِشاب روٗد یِمَن ٹرٛنٛچَن منٛز بنٛد تہٕ آمَن ہُنٛد بیول گوٚو بنٛد. اَمہِ علاوٕ بَڑے صفٲیی تہِ سپرٛیڈ. عام چھِ ناپٲکی سۭتۍ پھٲلان، اگر اکھ اِنسان پانَس صاف تھایہِ نہٕ کیٚنٛہہ، غذا صاف شفاف کھیٚیہِ نہٕ کیٚنٛہہ، پَنُن ماحول تھایہِ نہٕ صاف کیٚنٛہہ، عام تہٕ باقٕے بیمارِ پھٲلنُک چھُ خطرٕ. آمَن ہُنٛد بیول چھُ سٲنِس جِسمَس منٛز خراب ترٛیش سۭتۍ یا خراب غذا سۭتۍ دٲخٕل گژھان. ٲسَس منٛز وٲتِتھ چھِ پَتہٕ یہِ بیول میٛادَس منٛز واتان، میٛادٕ پَتہٕ چھِ یہِ أنٛدرَمَن منٛز واتان. أنٛدرَمَن منٛز چھِ یِم ایگٕز لاروا بَناوان، یِم لاروا چھِ أنٛدرَمَن پار کَران تہٕ شوٗشَس منٛز واتان. شوٗشَس منٛز وٲتِتھ چھِ یِم عام أکِس اِنسانَس تَپھ کھالان، ژٲس کَران، ایٚلَرجی کَران، بٔلکہِ یِہے نُموٗنیا ہیٚو کَران. اَمہِ پَتہٕ چھِ یِم لاروا رَسا رَسا ہیٚور کُن کھَسان تہٕ ٲسَس منٛز دُبارٕ واتان. اَمہِ پَتہٕ چھُ اکھ اِنسان یِمَن نِگلاوان، یِم چھِ میٛادَس منٛز واتان، میٛادٕ پَتہٕ چھِ یِم أنٛدرَمَن منٛز واتان. دوٚیمہِ پھِرِ أنٛدرَمَن منٛز وٲتِتھ چھِ یِم پَتہٕ بٔڑۍ گژھان. اکھ فیمیل آم چھِ دۄہَس تقریٖباً 2 لَچھ ٹھوٗل ترٛاوان تہٕ یِم آمٕکۍ ٹھوٗل ہیٚکَن 2 ؤرۍ تہِ کُنہِ جایہِ روٗزِتھ تہٕ 2 ؤرۍ ہیٚکَن یِم کٲنٛسہِ تہِ آم کٔرِتھ. اگر أکِس اِنسانَس جِسمَس منٛز 10 آم آسَن، سُہ چھُ دۄہَس 10 لَچھ آم ٹھوٗل ترٛاوان. سِمٹَمٕز: آمو سۭتۍ چھِ أکِس بَچَس یا بٔڑِس ہیٚرِ کَران دود. اَمہِ علاوٕ اگر کٲنٛسہِ بَچَس آم زیادٕ آسَن، سُہ چھُ کَمزور گژھان، تَتھ چھُنہٕ وَزَن صحیح پٲٹھۍ بَڑان کیٚنٛہہ، بٔلکہِ تَتھ چھِ دِمٲغی حالت تہِ کَمزور گژھان، تَتھ چھُنہٕ تیوٗت ڈیولپمیٚنٛٹ گژھان کیٚنٛہہ یوٗتاہ أکِس اَصٕل بَچَس چھُ گژھان. اَمہِ علاوٕ اگر آم واریاہ زیادٕ گژھان، یِم چھِ اَکھ بولَس بَناوان یُس أنٛدرَمَن تھوٚپ ہیٚکہِ أنِتھ، یَتھ زَن ؤرٕم کولِک تہٕ ؤرٕم اوبسٹرٛکشَن چھِ وَنان. اَمہِ علاوٕ ووٚن مےٚ آلریڈی آمو سۭتۍ چھِ ایٚلَرجِک نُموٗنیا تہِ کٲنٛسہِ کٲنٛسہِ منٛز گژھان، یِتھ پٲٹھۍ یِمَن ہٕنٛدۍ لاروا شاٹہِ منٛز یا شوٗشَس منٛز چھِ آسان. اَمہِ علاوٕ ہیٚکہِ اکھ عام غلط ڈایریکشن کُن گٔژھِتھ تہٕ پرٛابلِم کٔرِتھ. اگر اکھ عام تِلہٕ پیٖتِس کُن گژھِ، یہِ چھِ ہیٚکان اَتھ پایپہِ تھوٚپ أنِتھ، یہِ چھِ کَران بیلیری ایسکیریسِس. اگر اکھ عام لب لبَس کُن گژھِ، یہِ ہیٚکہِ پینکریاٹایٹِس کٔرِتھ. یِتھے پٲٹھۍ اگر اکھ عام أنٛدرَمَن پار کَرِ، یہِ چھِ ہیٚکان پیرِٹونایٹِس کٔرِتھ. ڈینجر ساینٕز: اگر أکِس عام پیشَنٹَس واریاہ زیادٕ ہیٚڑ دود کَرِ، قبضی کَرِ، اُلٹی کَرِ، سَمجھُن گژھِ أمِس چھُ آمو گنٛڈ اوٚنمُت، یِتھ پٲٹھۍ پَزِ فوری طور ڈاکٹرَس نِش واتُن، یہِ چھُ اکھ ڈینجر ساین. ٹریٖٹمنٹ: پرٛٮ۪تھ کٲنٛسہِ چھُ آسان 3 رٮ۪تۍ عام دوا کھیٚون، چاہے عام آسن یا نہ آسن، 3 رٮ۪تۍ چھِ عام دوا ضروٗری کھیٚون. عام طور پر چھِ أسۍ ییٚتہِ البنڈازال دِوان، البنڈازال چھُ اکُے ڈوز کٲفی. ؤہرِس تانۍ چھُنہٕ آسان البنڈازال عام دوا دیُن کیٚنٛہہ، ؤہرِ پٮ۪ٹھ 2 ؤرۍ تانۍ چھُ 200 mg آسان دیُن، یُس زَن بٲتلہِ ہُنٛد 5 ml چھُ. 2 ؤہرۍ اَپور چھُ سارنٕے خٲطرٕ 400 mg یا ٹیبلٹ یا 10 ml بٲتلہِ منٛز. عام دوہَس چھُنہٕ خاص کانٛہہ سایڈ اِفیٚکٹا، یہِ چھُ سیف. 1-2 ڈوز چھُنہٕ کانٛہہ تہِ سایڈ اِفیٚکٹ کَڑان. عام دوا ہیٚکو کُنہِ تہِ غذہَس سۭتۍ کھیٚتھ، اَتھ چھَنہٕ کانٛہہ تہِ تیٲری کَرٕنۍ، اَتھ چھَنہٕ کانٛہہ تہِ پرہیز ضوٚرَتھ. عام دوا ہیٚکو کُنہِ تہِ سیٖزنَس منٛز کھیٚتھ، یہِ ہیٚکو وَنٛدَس منٛز تہِ کھیٚتھ، اَتھ چھَنہٕ وَنٛدَس کھیٚژُن کھیٚنَس کیٚنٛہہ، یہِ چھُ وَنٛدَس منٛز سیف. وَنٛدَس منٛز پَزِ لوٗکَن عام دوا ضروٗری کھیٚون اگر 3 رٮ۪تھ آسَن گٔمٕتۍ. عام دوا چھُنہٕ آمَن أنٛدرَے شرٛپراوان کیٚنٛہہ، اگر أکِس اِنسانَس عام آسَن، سُہ چھُ عام ترٛاوان، اگر أکِس اِنسانَس عام آسَن نہٕ کیٚنٛہہ، سُہ ترٛایہِ نہٕ عام کیٚنٛہہ. ییٚتہِ چھِ عام لوٗکھ وَنان أمِس نہ حظ پوڑیو یا أمِس حظ شرٛپے أنٛدرَے، مگر اَصلی وجہ چھُنہٕ عام دوا نہٕ پوڑنُک یا شرٛپنُک کیٚنٛہہ، بٔلکہِ اَصلی چھِ وجہ آسان یِمَن چھِنہٕ آسان عامٕے کیٚنٛہہ. ییٚلہِ عام آسَن تیٚلہِ ترٛایہِ، ییٚلہِ نہٕ آسنہٕ کیٚنٛہہ تیٚلہِ چھِنہٕ بَچہِ ترٛاوان کیٚنٛہہ. آمَن خٲطرٕ چھُنہٕ کانٛہہ تہِ اِنجیٚکشَن، اگر تُہۍ کانٛہہ وَنان چھُ بہٕ کَرمو آمَن ہُنٛد اِنجیٚکشَن، سَمجھُن گژھِ سُہ چھُ دھوکہٕ دِوان، سُہ چھُ فرٛاڈ کَران. عام دوا چھُ ٲس کِنی آسان کھیٚون. البنڈازال علاوٕ چھُ باقٕے کیٚنٛہہ عام دوا، مِثال کے طور پر چاروایَن منٛز چھُ بیبنڈازال دِوان. یِتھے پٲٹھۍ اگر 5 ؤری علاوٕ عُمر آسہِ أکِس بَچَس یا بٔڑِس، ہیٚکو آیوَرمیٚکٹِن دِتھ. اگر کٲنٛسہِ آمُت تھوٚپ آسیٚکھ اوٚنمُت، تَتھ چھِ پیپرازیٖن دِوان. یِتھے پٲٹھۍ چھِ کُنہِ کُنہِ ساتہٕ پایرَنٹَل پیمویٹ عام دوا تہِ دِوان. اَمہِ علاوٕ چھُ باضیا کٲنٛسہِ کھول آسان، کھول چھِ آسان یا البیلہِ، تِم چھِ پیٖتیٛاہ نیران اَکہِ ساتہٕ، تِم چھِ گژھان تیٚلہِ اگر نہٕ اِنسان ماز وارٕ رٔنِتھ کھیٚیہِ کیٚنٛہہ. کھول پیشَنٹَس خٲطرٕ چھِ الگ اکھ عام دوا اکھ، تَتھ چھِ وَنان پریزِکینٹَل، سُہ چھُ اکُے ڈوز آسان کھیٚون 10 mg پٔر کِلوٗ گرٛام. یِتھے پٲٹھۍ چھُ بیاکھ اکھ ؤرما اکھ، تَتھ چھِ وَنان چھوتہٕ کیوٚم یا پِن ؤرٕم. أتھین بَچن چھِ بَجہِ پیشاب جایہِ کَشُن یِوان، خاص کر راتلہِ. چھوتہٕ کیوٚم چھُ یِتھے پٲٹھۍ سیپریٹ گژھان یِتھ پٲٹھۍ باقٕے عام چھِ گژھان، ماحولیٲتی ناپاکی یا اگر اِنسان پانَس صفٲیی تھایہِ نہٕ کیٚنٛہہ. چھوتہٕ کیوٚم والٮ۪ن پیشَنٹَن چھِ پیٚوان 2 عام دوا ڈوز دِنۍ البنڈازال، اکھ ہفتہٕ چھِ پیٚوان منٛز گیپ تھاوٕنۍ. پرٛیوینشن: آمَن نِش بَچنہٕ خٲطرٕ چھُ 3 رٮ۪تۍ عام دوا ضروٗری کھیٚون. اَمہِ علاوٕ چھُ پِشاب کرنہٕ پَتہٕ تہٕ کھیٚنہٕ برٛونٛہہ
اتھ صابنہ سۭتۍ ضروری چھلٕنۍ. ییٚمہِ علاوٕ پزِ تریش ہمیشہ کٲڑِتھ چیٚنۍ. ییٚمہِ علاوٕ پزِ کھیٚون چیٚون وارٕ رٔنِتھ. اَڑٕ پھوٚٹٕے پزِ نہٕ کھیٚون کیٚنٛہہ. وارٕ پزِ بویِل کرُن سیُن یا باقٕے کھیٚون چیٚون, تمہِ پتہٕ چھُ آسان کھیٚون. ییٚمہِ علاوٕ گژھِ سبزی تہٕ میوٕ گۄڈٕ وارٕ چھلٕنۍ, تمہِ پتہٕ گژھِ کھیٚنۍ. چھلنہٕ کرنہٕ بغٲر گژھِ نہٕ سبزی میوٕ ہرگز کھیٚنۍ کیٚنٛہہ. بوٚڑ پیشاب پزِ ہمیشہ لیٹرین منٛز کرُن تہٕ اتھ گژھِ آسُن ٹرنچ ضروٗری. ٹرنچ چھُنہٕ پتہٕ پٲزِتھ آسان وارِ ترٛاوُن کیٚنٛہہ. ٹرنچ یِژھ پٲرۍ پازو یہِ گژھِ کُنہِ کھۄبس منٛز تھاوُن. کھۄب گژھِ پوٗرٕ کور کرُن. بوٚڑ پیشاب گژھِ نہٕ آبس سۭتۍ یا باقٕے اوڑ یور چھکرن یُن کیٚنٛہہ. آمن ہٕنٛدۍ ٹھوٗل چھِ زیادٕ تر بٔڑِس پیشابسٕے منٛز آسان. اگر بوٚڑ پیشاب آب کِس سورسہٕ سۭتۍ رلہِ یا باقٕے کھٮ۪نس سۭتۍ رلہِ باقیو طٔریٖقو, آمن ہٕنٛدۍ ٹھوٗل چھِ سپریڈ گژھان, آم چھِ زیادٕ گژھان. یِتھے پٲٹھۍ چھُنہٕ بوٚڑ پیشاب کُنہِ کھہس منٛز تہِ کرُن کیٚنٛہہ.